The scope of educational philosophy is the study of all those aspects or schools of philosophy which are important from the educational point of view. It is the cornerstone of foundation of education. It provides direction to education by assigning certain guidelines. As a consequence, education becomes incomplete without philosophy. Hence, we can say that philosophy, life and education are intimately linked with one another. In fact, philosophy leads and education follows the path shown by philosophy. Dear students and viewers, Assalamu alaikum. Let us come to our own point, that is, what is the scope and what are the objectives of educational philosophy? گوٚو سون ٹاپِک یُس چھُ، أسۍ وٕچھو کہِ یُس یہِ ایجوکیشنل فلاسفی چھِ، اَمیُک کیٛاہ سکوپ چھُ تہٕ بیٚیہِ اَمِکۍ کم کم ییٚٹھۍ ییٚٹھۍ آبجیکٹِوز چھِ۔ تۄہہِ چھو پَیی، سکوپ اگرے وٕچھو، سکوپ، یُس یہِ سکوپ چھِ، اَمیُک مطلب کیٛاہ سا گوٚو؟ پیرِفیری۔ اَمیُک مطلب گوٚو برٛیڈتھ، اَمیُک مطلب گوٚو ٹیرِٹوری، اَمیُک مطلب گوٚو باؤنڈری، اَمیُک مطلب گوٚو کوٗتاہ ایریا، کوٗتاہ سُہ سرفیس چھُ یہِ، یا کوٗتاہ سُہ ایریا چھُ یہِ کور ہٮ۪کان کٔرِتھ۔ یعنی اگر ہسا أسۍ ایجوکیشنل فلاسفی، یہِ چھِ اکھ برانچ فلاسفی ہٕنٛز، یہِ چھِ اکھ جوینٹ ایفٲرٹ۔ ؤلِو، یہِ کپٲرۍ کپٲرۍ، کم کم چیٖز، کم کم ایریا ہیٚکہِ یہِ ٹچ کٔرِتھ، سمجھا؟ تیٚلہِ وَنو، the scope of educational philosophy یُس چھُ، it is the study of all those aspects or schools of philosophy which are important from the educational point of view. مےٚ ووٚن گۄڈٕنیتھٕے، ایجوکیشنل فلاسفی یُس چھِ، اَتھ منٛز کم ایریا، it includes area, مثال، ایم آف ایجوکیشن چھِ اَتھ منٛز یِوان، کیریکلم چھِ یِوان، میتھڈ چھِ یِوان، teacher, child, text book, school, discipline, evaluation, supervision and administration، یہِ چھِ اَمیُک سکوپ یِوان۔ مگر بہٕ سمجھاوو بیٚیہِ تہِ تھوڑا سکوپ۔ اگرے أسۍ زٕ ڈاکٹر نِمو، اکھ نِمون أسۍ یہِ جنرل فزیشن، بیٛاکھ نِمو أڈجہِ ڈاکٹر۔ تُہۍ وٕچھِو، أڈجہِ ڈاکٹر چھِ صرف جسمہٕ کِس أکِس تانس علاج کران، that is کہِ سکیلٹل، میٖنز کہِ بونز۔ سمجھ چھا یِوان؟ مگر اگر أسۍ فزیشنٕچ کتھ کرو، سُہ چھُ جسمہٕ کٮ۪ن سارنٕے تانن، اگرے 79 تان چھِ یا 79 تان کم زیادٕ کیٛاہ چھُ، کہِ یِمن تانن سارنٕے تہِ علاج کران۔ سو ہُہ تہِ ڈاکٹر، یہِ تہِ، مگر أکِس چھُ سکوپ، پہنچ یۄس چھِ، پیرِفیری یۄس چھِ، سۄ چھِ بٔڑ، مگر بیٚیِس کیٛاہ سا چھِ واریاہ کم آسان۔ گوٚو سکوپ میٖنز ایریا، کم کم، شاباش، ایریا، کُس کُس برٛیڈتھ تہٕ وِڈتھ چھِ، کُس کُس ایریا چھِ یہِ ٹچ ہٮ۪کان کٔرِتھ۔ یعنی اگر ہسا بچہِ ایجوکیشنل فلاسفی آسن، امہِ سۭتۍ ہٮ۪کو یِم تہِ اِشوٗز تہٕ پرابلم آسن رِلیٹڈ ٹُو ایجوکیشن، اگر ہسا تِم سالو آسن کران، کتٮ۪تھ کتٮ۪تھ ہیٚکہِ یِمن یہِ مدد کٔرِتھ۔ مےٚ ووٚن گۄڈٕنیتھٕے کہِ اتھ منٛز ہسا چھِ یِوان all those aspects of schools، سمجھ چھا سا یِوان، آف فلاسفی، یِم ہسا امپارٹنٹ چھِ so far as educational point of view is concerned۔ سمجھ چھا سا یِوان؟ أسۍ وٕچھو کم کم۔ گۄڈٕنیُکُے کیٛاہ سا؟ مےٚ ووٚن گۄڈٕنیتھٕے، وٕچھو کم کم ایریا، کُس کُس چیٖز چھِ انکلوٗڈ کران۔ گۄڈٕنیتھٕے چھِ سکوٗل، کالج یا یونیورسٹی ایم آف ایجوکیشن، یِتھَے کٔنۍ چھِ کیریکلم، میتھڈ۔ گوٚو بچہِ سٕنٛز ایجوکیشنل پرابلم چھِ سالو کرٕنۍ، مدد کرِ ایجوکیشنل کیٛاہ؟ فلاسفی۔ سو تیٚلہِ وَنو سکوپ کیٛاہ چھُ اَمیُک، پہنچ اَمِچ کیٛاہ چھِ، کَتٮ۪تھ کَتٮ۪تھ کم کم ڈومین تہٕ ایریا ہیٚکہِ یہِ ٹچ کٔرِتھ۔ تہٕ گۄڈٕنیُکُے کیٛاہ سا چھِ اَتھ منٛز؟ Aims of education. تۄہہِ چھو پَیی، ایجوکیشنل فلاسفی چھِ، it helps in determining the aims of education۔ سمجھ چھا یِوان؟ An educator is helpless in the arriving at the aims of education if he lacks the knowledge of related circumstances and problems. So تیٚلہِ وَنو، ایم آف ایجوکیشن سِلیکٹ کرنس منٛز، ڈِٹرمایِن کرنس منٛز چھِ اَسہِ مدد دِوان تیٚلہِ کُس سا؟ Educational philosophy. وٕچھِو، مُختٔلِف فلاسفی اگرے استعمال کرو، تُہۍ نیٖتو نیچرلزم۔ نیچرلزم وول چھُ وَنان، بچن دِیِو سا ایم آف ایجوکیشن تَمہِ قٕسمہٕ، یِمن ہسا گوٚژھ یہِ سیلف ایکسپریشن تیٚلہِ ڈیولپ گژھُن۔ مگر اگر أسۍ آیڈِیلزمٕچ کتھ کرو، تِم چھِ دَپان، بچن دِیِو سا ایم آف ایجوکیشن تَمہِ قٕسمہٕ، یِمن کیٛاہ گوٚژھ یہِ تیٚلہِ گژھُن؟ سیلف ریئلایزیشن گوٚژھ یِمن ڈیولپ گژھُن۔ سمجھ چھا سا یِوان؟ یہِ گوٚو، یِم چھِ different schools of philosophy. Educational philosophy چھِ پرٛووایڈ کران مُختٔلِف سکوٗلن۔ سو مُختٔلِف سکوٗلن چھِ آسان کیٛاہ سا؟ مُختٔلِف کیٛاہ؟ Aims of education. سمجھ چھا سا یِوان؟ سو ایمز آف ایجوکیشن یہِ ڈِٹرمایِن کرنس منٛز تہِ ہسا چھِ اَسہِ مدد دِوان۔ گوٚو، یہِ چھُ گۄڈٕنیتھٕے سکوپ۔ سو بچن، اَڑٮ۪ن چھِ سیلف ریئلایزیشن، اَڑٮ۪ن چھِ سیلف ایکسپریشن۔ مگر اگرے پریگمیٹزمہِ ہٕنٛز کتھ تہِ کرو، تِم چھِ دپان کہِ یُس ہسا یہِ سوشل ایفیشنسی یُس چھِ، یہِ تہِ ہسا چھِ اکھ۔ تِمن چھِنہٕ پرٛی ڈِٹرمِنڈ ایمز آسان کینٛہہ، مگر سوشل ایفیشنسی تہِ چھِ اَکہِ قٕسمُک تِم بناوان کہِ بچہِ یُس چھِ، یہِ ہسا گوٚژھ اِفیکٹِو تہٕ ایفیشنٹ آسُن اَتھ سوشل مِلیوَس منٛز۔ سمجھ چھا سا یِوان؟ أسۍ کیٛاہ پران؟ أسۍ چھِ وٕچھان کہِ ایجوکیشنل فلاسفی کم کم ایریا ہیٚکہِ ٹچ کٔرِتھ۔ یِتھَے کٔنۍ نیٖتو تُہۍ وۄنۍ کیریکلم۔ کیٛاہ نیٖتو تُہۍ؟ کیریکلم یُس چھُ، تۄہہِ ووٚنوٕ، کیریکلم گٔے تِم سارے ایکٹیویٹیٖز یُس ہسا اکھ بچہِ کرِ کلاسس أنٛدرٕ کنہِ تہِ تہٕ نیٚبرٕ کنہِ تہِ، یعنی سیلبس پلس کو کیریکولر ایکٹیویٹیٖز چھِنہ؟ امہِ مٔزیٖد نہٕ کینٛہہ، بیٚیہِ تہِ چھِ آسان، مگر تُہۍ وٕچھِو یِتھ کٲٹھۍ یہِ کتھ، مگر کیریکلم چھُ تمہِ حساب ڈِزاین تہٕ کنسٹرکٹ کرُن، ییٚمہِ حساب بچہِ سُنٛد انٹرسٹ آسہِ، ٹیسٹ آسہِ دِوان۔ مثال کے طور پر، بہٕ چھُس وۄنۍ کانٛہہ سیُن کران پسنٛد، سمجھ چھا سا یِوان؟ سو اگر مدرِ سُے سیُن آسہِ روٚنمُت، سمجھ چھا سا، بہٕ ہٮ۪کہٕ زیادٕ تتھ سۭتۍ انصاف کٔرِتھ، بہٕ کھٮ۪مہٕ بتہٕ زیادٕ۔ مگر اگرے مےٚ اپوزِٹ آسہِ، سمجھ چھا سا یِوان؟ سو بہٕ کھٮ۪مہٕ نہٕ سُہ بتہٕ کِہیٖنۍ، کیٛازِ سُہ چھُ آسان مےٚ اگینسٹ۔ یِتھَے کٔنۍ کیریکلم یُس چھُ، یہِ گوٚژھ بچہٕ سٕنٛزِ چویسہِ مُطابق، انٹرسٹ تہٕ ٹیسٹ مُطابق دیُن۔ پروفیسر کننگہم چھُ لیکھان، ہے، یُس یہِ کیریکلم چھُ، یہِ چھُ اَکہِ قٕسمُک ٹوٗل، یہِ چھُ انسٹرومنٹ أکِس اُستاد سٕنٛدٮ۪ن اَتھن منٛز، آرٹسٹ سٕنٛدٮ۪ن اَتھن منٛز۔ تہٕ یہِ ہسا کرِ مولڈ اَمہِ سۭتۍ تھرِ کٔمِس؟ أمِس بچس۔ کیٛاہ أنٛدرٕ تہٕ نیٚبرٕ، کَتھ؟ اَتھ کلاس روٗمَس منٛز پننہِ آیڈیا مُطابق پتہٕ یہِ ڈاکٹر، انجینئر کیٛاہ سا بَنُن، اَمے حساب بَنایہِ۔ سو سون ٹاپِک کیٛاہ چھُ؟ کیریکلم۔ یہِ ہسا گوٚژھ آسُن ڈاینیمِک، سمجھ چھا سا یِوان؟ تہٕ بیٚیہِ ہسا گوٚژھ یہِ as per the need, as per the interest of a child تیٚلہِ آسُن۔ سو ایجوکیشنل فلاسفی یۄس چھِ، it provides adequate support to the educator while he is engaged in formulating the subject contents for the young members of the society. سمجھ چھا سا یِوان؟ So it means that curriculum must be sound philosophical support so that young learners can build an epistemological philosophy. سمجھ چھا سا یِوان؟ یعنی تیٚلہِ وَنو کہِ with the help of educational philosophy, teacher یُس چھُ، یہِ ہسا گوٚو، أمِس گوٚژھ پتہ آسُن۔ A teacher comes to know why naturalism give emphasis to science subject. کہِ نیچرلزم وول چھُ وَنان، نہ سا ساینس سبجیکٹن دِیِو سا زیادٕ کیٛاہ تُہۍ زور۔ سو تیٚلہِ وَنو اَمے حساب گوٚو بیٛاکھ، اگر ہسا آیڈیلزم، یِم کیٛاہ چھِ دِوان وۄنۍ ریلیجس سبجیکٹ؟ مےٚ ووٚن گۄڈٕنیتھٕے، آیڈیلزم وول چھُ وَنان فزیکل ورلڈس مہ دِیِو زیادٕ زور کینٛہہ، ادر ورلڈس دِیِو زور۔ گوٚو یِم چھِ تِم سبجیکٹ زیادٕ یژھان پرُن، ریلیجس سبجیکٹ، ییٚمہِ کہِ ذٔریعہٕ ادر ورلڈ ہیٚکہِ یِم حٲصِل ہیٚکہِ کٔرِتھ۔ گوٚو تیٚلہِ وَنو کہِ یہِ ہسا چھُ تیٚلہِ کیریکلم ڈِزاینرن مدد کران۔ کُس؟ ایجوکیشنل فلاسفی چھِ بیٛاکھ اکھ سکوپ یِہوٚے، یُس یہِ کیریکلم تھرن وول آسہِ، ڈِزاین تہٕ کنسٹرکٹ کران، یہِ چھُ یِمن مدد دِوان۔ تُہۍ کِتھ پٲٹھۍ ہیٚکِو کیریکلم کنسٹرکٹ کٔرِتھ، مولڈ کٔرِتھ تہٕ اورینٹ، مگر کِتھو پٲٹھۍ؟ ٹیٖچر سٕنٛز چویسہِ پٮ۪ٹھ نہٕ کینٛہہ، بچہٕ سٕنٛز نیٖڈ وٕچھِتھ، تُہٕنٛز ایبلٹی وٕچھِتھ، تُہٕنٛز انٹرسٹ وٕچھِتھ، تہٕ تَمے حساب ہیٚکہِ بچہٕ پتہٕ انصاف کٔرِتھ۔ اَوَے چھِ آسان سکوٗل کالجن منٛز مُختٔلِف سبجیکٹ، مُختٔلِف سٹریٖمز آسان، سُہ چھُ صرف آسان آن the basis of بچہٕ سٕنٛز انٹرسٹ، بچہٕ سٕنٛز ایبلٹی، بچہٕ سُنٛد۔ فار ایگزامپل، کانٛہہ بچہٕ دَپہِ وۄنۍ، ہے، بہٕ نہ حظ پرٕے نہٕ ساینس، بہٕ نہ حظ پرٕے نہٕ۔ برونٛہہ اوس آسان ٹیٖچر سینٹر، اتھ منٛز اوس فوکس گژھان، مگر آز چھُنہٕ فوکس گژھان کِہیٖنۍ۔ بیٛاکھ سکوپ کیٛاہ سا چھِ؟ Methods of teaching. تۄہہِ چھو پَیی، what to teach is not preferred, but how to teach is preferred. سمجھ چھا سا یِوان؟ میتھڈس آف، گوٚو scope of educational philosophy, it includes different methods of teaching. The methods of teaching, it must be philosophical support. سمجھ؟ It must have the philosophical support. سمجھ؟ So that teaching can be very effective, very attractive. Philosophy یۄس چھِ، یہِ چھِ ڈِٹرماین کران suitable method of teaching according to the interest, according to the abilities of the child. So تیٚلہِ وَنو کہِ مُختٔلِف میتھڈس آف ٹیٖچِنٛگ چھِ، یِم ہسا أسۍ یوٗز کرو تاکہِ ٹیٖچِنٛگ لٔرنِنٛگ پرٛاسٮ۪س کِتھ پٲٹھۍ ہٮ۪کو أسۍ اِفیکٹِو تہٕ ایفِشنٹ۔ گوٚو یہِ چھِ بیٛاکھ اکھ سکوپ کَمیُک سا؟ Educational philosophy. So methods, اگر أسۍ ایجوکیشنل فلاسفی وٕچھو، یہِ چھِ واریاہ ہیلپفُل آسان۔ أسۍ کِتھ پٲٹھۍ ہٮ۪کو سیوٗٹیبل میتھڈس آف ٹیٖچِنٛگ استعمال کٔرِتھ، یا یُس ہسا یہِ کلاس روٗم ٹیٖچِنٛگ چھِ، یہِ کِتھ پٲٹھۍ ہٮ۪کو اِفیکٹِو، اٹریکٹِو بنٲیِتھ۔ مثال، أسۍ نِمو وۄنۍ لٔرنِنٛگ باے ڈوٗیِنٛگ، أسۍ نِمو وۄنۍ لیکچر میتھڈ، أسۍ نِمو ایکسپیرمنٹل میتھڈ۔ اگر أسۍ وۄنۍ لٔرنِنٛگ باے ڈوٗیِنٛگ، یہِ تہِ چھِ اکھ میتھڈ، سمجھ چھا؟ مُختٔلِف فلاسفی چھِ یوٗز کران، چھِنہ؟ پروجیکٹ میتھڈ وٕچھتو، ایکسپیرمنٹل میتھڈ وٕچھو، lecture method, inductive method, deductive method, یِم چھِ أسۍ، یا ہیورسٹک میتھڈ، یِم چھِ أسۍ ٹایم اینڈ اگین یوٗز کران، تاکہِ یۄس ہسا یہِ بچہٕ سٕنٛز شاباش یہِ انٹرسٹ، أہنٛز یہِ ایبلٹی، تاکہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو ٹیٖچِنٛگ لٔرنِنٛگ پرٛاسٮ۪س اِفیکٹِو تہٕ اٹریکٹِو بنٲیِتھ۔ بیٛاکھ اکھ سکوپ یُس چھُ، that is discipline. سمجھ چھا سا یِوان؟ أسۍ وٕچھو، یُس یہِ ڈِسِپلِن یُس چھُ، یہِ کیُتھ گوٚژھ آسُن؟ ڈِسِپلِن یُس چھُ، ڈِسِپلِنس کیٛاہ سا چھِ واریاہ آسان اتھ مان ژٕ ڈومین، کتھ؟ ڈِسِپلِنس منٛز۔ سو ڈِسِپلِن یُس چھُ، ایجوکیشنل فلاسفی یُس چھِ، یہِ چھِ مینٹین کران ڈِسِپلِن ایمنگ the children. کمہِ خٲطرٕ؟ In order to bring about all round development in them. سمجھ آیا؟ سکوپ آف ایجوکیشنل فلاسفی یُس چھِ، اتھ منٛز ہسا چھِ وۄنۍ سیلف کنٹرول، فریڈم چھِ، سوشل ڈِسپلن چھِ، یِم ہسا أسۍ امپلمنٹ چھِ کران ڈفرنٹ سکولز آف تھاٹ پٮ۪ٹھ۔ سو تیٚلہِ وَنو ڈِسپلن کیٛاہ چھِ۔ اگر تُہۍ آیڈیلزمٕچ کتھ کٔرِو، وٕچھِو تِم چھِ وۄنۍ سٹرکٹ ڈِسپلن یوٗز کران۔ سمجھ چھا سا یِوان؟ اگرے تُہۍ پریگمیٹزمٕچ کتھ کٔرِو، تِم چھِ social type of discipline use. اگرے تُہۍ یورٕ کتھ کٔرِو نیچرلزم، تِم چھِ free type of discipline use کران۔ سو کنسپٹ آف ڈِسپلن یُس چھِ، یہِ چھِ چینج گژھان with the changes in the outlook of کیٛاہ؟ Life. So in other words, discipline ہسا چھِ بالکل رِفلیکٹ کران فلاسفی آف لایف۔ یعنی کُس ڈِسپلن کمہِ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کنٹرول کٔرِتھ، کمہِ کہِ ذٔریعہٕ ہٮ۪کو أسۍ آل راؤنڈ ڈیولپمنٹ بچن منٛز کٔرِتھ، یا أسۍ کِتھ پٲٹھۍ ہٮ۪کو self control, freedom, social discipline، یِم کِتھ پٲٹھۍ ہٮ۪کو امپلمنٹ کرٕنۍ اِن ڈفرنٹ سکولز آف کیٛاہ؟ تھاٹ۔ سو یہِ تہِ ہسا چھُ سکوپ بنان۔ سو یہِ تہِ ہسا چھُ ٹچ یِوان کرنہٕ کُس سا؟ ڈِسپلن۔ مگر اگرے وۄنۍ بیٛاکھ اکھ کتھ کرو، ٹیٖچر سٹوٗڈنٛٹ، سمجھ یِوان؟ تُہۍ وٕچھِو، رول آف ٹیٖچر یُس چھُ in the process of teaching, it is determined by educational philosophy. Teacher یُس چھُ، یہِ چھُ آکِپاے کران امپارٹنٹ پلیس اِن آیڈیلزم، سمجھ چھا سا یِوان؟ Whereas position of a teacher، شاباش کتھ سا، یہِ ہسا چھُ سیکنڈری رول کران اِن نیچرلزم، مگر teacher is regarded as friend, philosopher, guide یا کتھ سا منٛز اتھ پریگمیٹزم، سمجھ چھا سا؟ مگر یہِ کتھ منٛز چھُ ٹھیٖک؟ گوٚو تیٚلہِ ونو ہایسٹ رول ہسا چھُ وُنہِ آیڈیلزمس منٛز۔ اگر ہسا وُنہِ وٕچھو کہِ یُس ہسا یہِ نیچرلزم چھُ، تتھ منٛز نہ سا چھُنہٕ تیوٗت رول آسان کیٛاہ، یعنی کٔمِس ٹیٖچرس آسان نیچرلزمس منٛز کِہیٖنۍ، سمجھ چھا سا یِوان؟ مگر سو أسۍ وٕچھو کہِ ٹیٖچر سُنٛد، یعنی کم فلاسفی چھِ ٹیٖچرس گوٚو۔ اگر آیڈیلزم کتھ کرو، یِم چھِ بالکل ٹاپ موسٹ پوزیشن دِوان، ہایسٹ پوزیشن دِوان کٔمِس؟ ٹیٖچرس۔ مگر اگر أسۍ وۄنۍ پریگمیٹزم کرو، تِم چھِ پیوٹل رول ہسا چھِ تِم ادا کران۔ اگر نیچرلزمس منٛز چھِ ٹیٖچرس منٛز ہسا چھِنہٕ تیوٗت، تتھ منٛز چھِ سبسِڈری رول، سمجھ چھا سا یِوان؟ سو یِتھے کٲٹھۍ گوٚو، یُس ہسا یہِ ٹیٖچر چھِ، it is the educational philosophy which determines the role and the quality of a teacher as well as student in diversified society. اگر تُہۍ وۄنۍ چایلڈ سٕنٛز کتھ کرو، child has an important place in naturalism, but it has a secondary position is the idealism. سمجھا؟ The role of child in school is determined by educational philosophy. So the scope of educational philosophy, it answers the questions such as what is the existence of a child? What is the existence of the school? Is the child meant for the school or school for the child? سمجھا؟ Many more similar questions ہسا چھِ فال گژھان within the scope of educational کیٛاہ؟ Philosophy. سو سون ٹاپک کیٛاہ چھُ؟ أسۍ چھِ پران اصلی سکوپ آف ایجوکیشنل فلاسفی۔ یتھ منٛز ووٚن، we get knowledge pertaining to the role of teacher. ییٚتہِ چھِ اَسہِ میلان ایجوکیشنل فلاسفی، چھِ اَسہِ نالیج دِوان کٔمِس مُتعلق؟ ٹیٖچرس مُتعلق، سٹوٗڈنٹس مُتعلق، أہنٛز پوزیشن کیٛاہ آسہِ، ییٚمِس بچہِ سٕنٛز پوزیشن کیٛاہ آسہِ کتھ منٛز؟ سکوٗلس منٛز۔ سمجھ چھا سا یِوان؟ یا یِمن کِتھ کیٛاہ ہیٚکہِ پانہٕ ؤنۍ رِلیشن شِپ ٲسِتھ؟ یِم گژھِ نا ایز فرینڈ آسٕنۍ، یِمن گژھِ نا گیپ آسٕنۍ، سمجھ چھا سا یِوان؟ یِم گژھِ نا گایڈ اکھ أکِس کرٕنۍ کِنہٕ کِہیٖنۍ نہٕ؟ یِم گژھِ نا فلسافر آسٕنۍ، یِم کیٛاہ؟ گوٚو تیٚلہِ وَنو، أسۍ چھِ اصلی پران سکوپ آف ایجوکیشنل فلاسفی۔ اتھ منٛز کیٛاہ ووٚن گۄڈٕ؟ Aims, curriculum, methods of teaching, discipline، یِتھے کٲٹھۍ ٹیٖچر سٹوٗڈنٹ یا ٹیٖچر چایلڈ، یِمن ہٕنٛز رِلیشن شِپ کیٛاہ چھِ۔ بیٛاکھ سکوپ چھُ، that is administration. أسۍ وٕچھو یہِ ایڈمنسٹریشن، یعنی کہِ ایجوکیشنل فلاسفی ہسا چھِ اَسہِ نالیج دِوان what kind of school administration آسہِ، یہِ کَمہِ قٕسمہٕ آسہِ، یہِ آسیا ڈیموکریٹک، یہِ کَتھ چیٖزَس پٮ۪ٹھ آسہِ کیٛاہ، we should adopt is determined by educational، یعنی کَمہِ قٕسمہٕ ایڈمنسٹریشن چھِ اَسہِ اڈاپٹ کَرٕنۍ، یہِ ہسا چھِ بالکل ڈِٹرمایِن کران کُس سا، یہِ ہسا چھِ ڈِسایڈ کران educational philosophy. So it helps a relation یا it helps to establish a school in a democratic system. اگر تُہۍ یژھان چھِو سکوٗل، کالج یا یونیورسٹی ڈیموکریٹک بناوُن، مدد ہسا کرِ اَسہِ کُس سا؟ Educational philosophy. تہٕ وۄنۍ چھُ بیٛاکھ اکھ ٹاپک اکھ، کم کم اوبجیکٹِو پزن اَسہِ نٲلۍ تھاوٕنۍ کَمہِ سا؟ Educational philosophy. یُس یہِ موسٹ امپارٹنٹ اوبجیکٹِو یُس چھُ کانٛہہ studying educational philosophy is to find solution for various educational issues. یعنی گۄڈٕنیُکُے اوبجیکٹِو چھُ اَتھ یِہوٚے کہِ یِم تہِ مُختٔلِف اِشوٗز چھِ، ایجوکیشنل اِشوٗز چھِ، ایجوکیشنل پرابلم، ؤلِو أسۍ کِتھ پٲٹھۍ ہٮ۪کو یِمن ہٕنٛدِ خٲطرٕ سولوٗشن پرٛووایڈ کٔرِتھ۔ یا یِتھَے کٲٹھۍ اگر أسۍ بیٛاکھ اوبجیکٹِو تُہۍ وٕچھِو، یُس یہِ purpose of studying educational philosophy یُس چھِ، to make education according to the need based life and society. سمجھ چھا سا یِوان؟ أسۍ دِمو ییٚتٮ۪ن نظر، گۄڈٕنیُکُے چھُ to find solution for various educational issues. یعنی ؤلِو، گۄڈٕنیُک اوبجیکٹِو چھُ ایجوکیشنل فلاسفی چھِ مدد کران أسۍ کِتھ پٲٹھۍ ہٮ۪کو سالو کٔرِتھ واریاہ ایجوکیشنل کیٛاہ اِشوٗز۔ دوٚیِم ہسا چھِ وٕچھان یِہوٚے کہِ یۄس ہسا یہِ ایجوکیشن چھِ، یہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ نیٖڈ بیسڈ لایفہِ خٲطرٕ بنٲوِتھ یا یۄس ہسا یہِ سوسایٹی خٲطرٕ آسہِ۔ The aim of educational philosophy is to determine the aim of human life, that is the aim of survival. یہِ تہِ چھُ اکھ ایم اتھ، کُس؟ یہِ تہِ چھُ اکھ اوبجیکٹِو کہِ یُس یہِ ایجوکیشنل فلاسفی چھِ، یہِ چھِ مدد کران کہِ یُس ہسا یہِ ایم آف ہیوٗمن لایف کیٛاہ گوٚژھ آسُن یا ایم آف سروایول یُس یہِ کیٛاہ گوٚژھ آسُن، یہِ تہِ چھُ بالکل بیٛاکھ اکھ اوبجیکٹِو بنان کُس سا؟ Educational philosophy. وٕچھِو، ییٚتٮ۪تھ چھُ بیٛاکھ اکھ کہِ determine the aim of human life. مےٚ ووٚن گۄڈٕنیتھٕے کہِ بیٛاکھ اکھ اوبجیکٹِو چھُ یِہوٚے کہِ اِنسانَس کیٛاہ ہیٚکہِ گٔژھِتھ، کیٛاہ ایم آف لایف ٲسِتھ۔ مثال، وۄنۍ ایم آف أسۍ کِتھ پٲٹھۍ ہٮ۪کو سروایِو کٔرِتھ، یہِ تہِ چھِ ایجوکیشنل فلاسفی اَسہِ ہیلپ ہٮ۪کان کٔرِتھ۔ The objective of studying educational philosophy is to produce better citizens for fostering democratic attitudes in behaviour. دَپان یُتُے یوت نہٕ کینٛہہ، یہِ ہسا چھُ پرٛڈیوٗس کران کیٛاہ سا؟ Better citizen. وٕچھِو، سِٹیزن یہِ گوٚو سُہ، ییٚمِس کلیئر سپیچ آسہِ، کلیئر تھنکنگ آسہِ، کلیئر رایٹنگ آسہِ، پیٹریاٹک فیلنگس آسہِ، آیہِ نہٕ کینٛہہ وٕے فیلنگ، نیشنلزم، یِم چیٖز آسن۔ سو بیٹر سِٹیزن کِتھ پٲٹھۍ ہیٚکہِ یہِ کیٛاہ شباب پٲدٕ کٔرِتھ کَتھ سا؟ اَتھ ڈیموکریٹک شباب آوُٹ لُکس منٛز۔ سمجھ آیا؟ بیٛاکھ، to discern the different philosophy. یُتُے یوت نہٕ کینٛہہ، یہِ ہسا چھُ مُختٔلِف فلاسفین کیٛاہ بالکل پٲدٕ کران، مگر تِمو منٛز وٕچھُن ییٚلہِ ڈِفرنٹ، چاہے آیڈیلزم، نیچرلزم، پریگمیٹزم، ایگزسٹنشلزم، پرینلزم، ریئلزم، مگر سۭتی to lead a fruitful life in سا، مگر اتھ منٛز کیٛاہ چھُ وٕچھان، پتہٕ کر یِمو منٛز چوٗز تاکہِ ژٕ کِتھ پٲٹھۍ ہٮ۪ککھ فروٹفل لایف گُزٲرِتھ کتھ سا منٛز تیٚلہِ سوسایٹی منٛز۔ سمجھ چھا سا یِوان؟ سو أسۍ وٕچھو یِتھ کٲٹھۍ تیٚلہِ کہِ یۄس ہسا یہِ بیٛاکھ اکھ اوبجیکٹِو چھُ، to discern the different philosophies and choose one of them، یِمو منٛز چھُ پتہٕ سِلیکٹ کرُن اکھ، تہٕ تَمے حساب کِتھ پٲٹھۍ ہٮ۪کو أسۍ فروٹفل لایف سوسایٹی منٛز تیٚلہِ بنٲیِتھ۔ بیٛاکھ اوبجیکٹِو چھُ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو ایکسپینڈ پنٕنۍ نالیج کٔرِتھ، بیٚیہِ پنٕنۍ ایکسپیٖریَنس۔ یُتُے یوت نہٕ کینٛہہ، یہِ چھُ بچن منٛز all round development, all round personality develop تیٚلہِ ہٮ۪کان بچن منٛز، یعنی فزِکلی تہِ ٹرین کران، مینٹلی تہِ، سوشلی تہِ، اِموشنلی۔ یُتُے یوت نہٕ کینٛہہ، ایجوکیشنل فلاسفی ہُنٛد چھُ بیٛاکھ اکھ اوبجیکٹِو یِہوٚے، یہِ ہسا چھُ پاورفل انسٹرومنٹ ایجوکیشن۔ أسۍ کِتھ پٲٹھۍ ہٮ۪کو سوشل چینج أنِتھ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو کلچرل چینج، پُلٹِکل چینج یا اِکنامِک چینج أنِتھ کتھ منٛز؟ سوسایٹی منٛز۔ سو أسۍ وَنو تیٚلہِ یِتھ کٲٹھۍ یہِ کتھ کہِ یُس ہسا to make the teaching learning process more effective, more attractive, according to the interests, inclination, abilities of the child. تہٕ پتہٕ یہِ تہِ ہسا چھِ بیٛاکھ اکھ اوبجیکٹِو بنان، یعنی کہِ یہِ ہسا چھِ ٹیٖچِنٛگ لٔرنِنٛگ یۄس چھِ، یہِ اِفیکٹِو تہٕ اَٹریکٹِو بننہٕ خٲطرٕ، یہِ بچس اِنٹرسٹ تہٕ اِنکلِنیشن أہنٛز مدِ نظر تھاونہٕ خٲطرٕ، تہٕ یہِ ہسا چھِ اَسہِ بیٛاکھ اوبجیکٹِو بنان کَمہِ خٲطرٕ؟ Educational philosophy. یُتُے یوت نہٕ کینٛہہ، یہِ چھِ ایکسپینڈ سٲنۍ نالیج کران، ایکسپیٖریَنس کران، مان ژٕ، ایکسپینڈ، اِمپلمنٹ کران کَتھ سا، أسۍ کِتھ پٲٹھۍ ہٮ۪کو پننٮ۪ن سکوٗل کٮ۪ن یعنی کالج یا تعلیٖمہِ ہِنٛدِ ادارٕ استعمال یہِ کٔرِتھ۔ یُتُے یوت نہٕ کینٛہہ، to make education flexible، سمجھ چھا سا یِوان؟ In order to achieve the goals of a country، یعنی اگر ہسا مُلکٕکۍ تہِ آسن کینٛہہ گولز، آبجیکٹِو، تِم کِتھ پٲٹھۍ ہٮ۪کو فُلفِل کٔرِتھ؟ مدد ہسا کرِ کۄس سا؟ Educational philosophy. مثال، نیشنل انٹیگریشن چھِ، انٹرنیشنل انڈرسٹینڈنگ چھِ، گلوبلایزیشن چھِ، یِم تہِ ہٮ۪کو أسۍ کَمہِ کہِ ذٔریعہٕ؟ ایجوکیشنل فلاسفی کہِ ذٔریعہٕ تیٚلہِ فُلفِل کٔرِتھ۔ لاسٹس وَنو أسۍ یِہوٚے کَتھ کہِ to develop education as a powerful instrument، تعلیٖم کِتھ پٲٹھۍ ہٮ۪کو اکھ ویپن بنٲیِتھ، انسٹرومنٹ بنٲیِتھ، یُس برنگ کرِ، اِفیکٹ کرِ، یا یُس ہسا بالکل چینج ہسا انہِ، چاہے سوشلی تہِ اِفیکٹِو بنو، کلچرلی تہِ ساؤنڈ بنو، پُلٹِکلی تہِ بنو اصل، تہٕ اِکنامِکلی تہِ ہٮ۪کو ایڈوانسڈ گٔژھِتھ کتھ سا منٛز؟ پننہِ سوسایٹی منٛز۔ سون ٹاپک کیٛاہ اوس؟ ہے، تُہۍ ؤنِو سا سکوپ آف ایجوکیشنل فلاسفی، بیٚیہِ کم کم ویریَس اوبجیکٹِوز چھِ، ییٚمہِ کہِ ذٔریعہٕ أسۍ یِم اٹین ہٮ۪کو کٔرِتھ۔ ہوپ کہِ تۄہہِ آسہِ یہِ ویٖڈیو پسنٛد آمُت۔ May God bless you.